السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھے بچو، آز پرو أسۍ کلاس 6تھُک کشمیٖریُک چیپٹر نمبر 3، یتھ ناو چھُ گُلشن وطن چھُ سونُے۔ اَمِکۍ کرو أسۍ سوال جواب۔ تہٕ اَمیُک یُس دوٚیِم سوال چھُ، سُہ چھُ دِنہٕ آمتیو لگو ہارٕ لفظو سۭتۍ بٔرِو خٲلی جاے۔ ییٚتہِ نَسَن چھِ یَتھ باکسَس منٛز تۄہہِ آمٕتۍ دِنہٕ کینٛہہ لفظ اور یِمَے چھِ تۄہہِ یِمَن خٲلی جایَن منٛز بَرٕنۍ۔ تہٕ یُس گۄڈٕنیُک ییٚمیُک چھُ، گۄڈٕنیُک جملہٕ چھُ ییٚمیُک، بہارَس منٛز چھِ پوش پھۄلان۔ تہٕ گۄڈٕنِکِس منٛز یی جواب پوش۔ یِتھَے کٔنۍ کۄلَن چھِ آب پھیران، اَتھ منٛز یی آب دوٚیمِس منٛز۔ اور ترٛیٚیمِس منٛز بُلبُل چھُ پوشَن وَنان، اَتھ منٛز یی پوشَن۔ شالمارَن منٛز چھِ ڈیش ڈیش پھۄلان، اَتھ یی لال پھۄلان۔ ویٖرِ کیوٚم چھُ سُلہِ جاے رٔٹمٕژ، یعنی رَٹان۔ ویٖرِ کیوٚم چھُ سُلے جاے رَٹان، اَتھ نَسَن یی جاے۔ یِتھَے کٔنۍ یُس سوال نمبر 3 چھُ، سُہ چھُ جواب لیکھِو۔ سوال نمبر 3 چھُ جواب لیکھِو۔ اَمیُک گۄڈٕنیُک سوال یُس چھُ، سُہ چھُ بُلبُل کیٛازِ چھُ توشان؟ اَمیُک جواب چھُ، بُلبُل چھُ پننہِ وطنٕچ خوٗبصوٗرتی تہٕ ییٚتہِ کِس آب و ہواہَس وٕچھِتھ توشان۔ یِتھَے کٔنۍ سوال نمبر 2 چھُ، سفید سنگر کتھ چھِ أنٛدۍ أنٛدۍ؟ اَمیُک جواب چھُ، سفید سنگر چھِ سانہِ کٔشیٖرِ أنٛدۍ أنٛدۍ۔ یِتھَے کٔنۍ سوال نمبر 3 یُس چھُ، سُہ چھُ کوہِ ساران منٛز باغ کٕم چھِ جاے رٔٹمٕژ؟ اَمیُک جواب چھُ، کوہِ ساران منٛز باغ چھِ نوبہارن جاے رٔٹمٕژ۔ یِتھَے کٔنۍ سوال نمبر 3 گوٚو، ترٛیٚیِم گوٚو کمپلیٖٹ۔ وۄنۍ چھُ سوال نمبر ژوٗرِم، 10 پوشن ہٕنٛدۍ ناو لیکھِو۔ تہٕ ییٚتہِ نَس چھِ مِثال دِژمٕژ اورَے، ویٖرِ کیوٚم، ٹیکہٕ بَٹٕنۍ، گۄلاب۔ یِتھَے کٔنۍ چھِ اَسہِ تہِ 10ن ہُنٛد ناو لیکھُن، 10 پوشن ہُنٛد ناو لیکھُن۔ 10 پوشن ہُنٛد ناو چھُ ویٖرِ کیوٚم، ٹیکہٕ بَٹٕنۍ، گۄلاب، یَمبٕر زَل، شیٚہِلۍ پوش، گُلہٕ لال پوش، اَچھِ پوش، گُلہِ آفتاب، اشکہٕ پیچان۔ أتھی سۭتۍ گوٚو سوال نمبر 4 کمپلیٖٹ۔ وۄنۍ پَکو أسۍ سوال نمبر 5 کُن۔ سوال نمبر 5 چھُ، یِمَن لفظن بنٲیِو جمع۔ یِم چھِ لفظ دِتھ، یِمَن چھِ بناوٕنۍ اَسہِ جمع۔ یِتھ کٔنۍ ٹوٗر، ڈوٗر، کھوٗر، گوٗر۔ مثال، ٹوٗر، اَسہِ چھِ بنٲومٕتۍ ٹوٗرِ، یِتھَے کٔنۍ چھِ بناوُن اَسہِ تہِ۔ تہٕ ییٚتہِ نَسا وٕچھِو تُہۍ، بہٕ کَرٕ تھوڑا زوٗم یہِ۔ اَتھ چھِ ٹوٗرۍ، کھوٗر، اَتھ چھِ کھوٗرۍ، ڈوٗر، اَتھ چھِ ڈوٗرۍ، گوٗر، اَتھ چھِ گوٗرۍ۔ ییٚتہِ سۭتۍ مۄکلہِ سوال نمبر 5 تہِ۔ وۄنۍ پَکو سوال نمبر 6س کُن۔ سوال نمبر 6 چھِ، باغ پٕلس نوٗن بنیا باغن، ناگ پٕلس نوٗن بنیا ناگن۔ وٕچھ یہِ، یِتھَے پٲٹھۍ وٲٹِو یِمَن لفظن پوٚتُس نوٗن، یعنی یِم چھِ لفظ، یِمَن چھِ اَسہِ نوٗن واٹُن پوٚتُس۔ یِتھ کٔنۍ مثال کے طور پر پوش، کول، بال، گُل، وَن، گوش، کۄہ، نار، اَنٛد، راگ۔ یِتھَے کٔنۍ پوش، اَتھ رَلاو نوٗن سۭتۍ بَنیٛا پوشَن۔ بال پٕلس نوٗن بَنیٛا بالَن۔ وَن پٕلس نوٗن بَنیٛا وَنَن۔ یِتھَے کٔنۍ کۄہ پٕلس نوٗن بَنیٛا کۄہَن۔ اَنٛد پٕلس نوٗن بَنیٛا اَنٛدَن۔ کۄل پٕلس نوٗن بَنیٛا کۄلَن۔ گُل پٕلس نوٗن بَنیٛا گُلَن۔ گوش پٕلس نوٗن بَنیٛا گوشَن۔ نار پٕلس نوٗن بَنیٛا نارَن۔ راگ پٕلس نوٗن بَنیٛا راگَن۔ أتھۍ سۭتۍ مۄکلے سوال نمبر 6۔ پَکو أسۍ سوال نمبر 7س کُن۔ سوال نمبر 7 چھِ، یہِ نظم کٔرۍتون یاد تہٕ کلاسَس منٛز گیٚوتُن۔ یہِ نظم چھِ تۄہہِ یاد کَرٕنۍ، پَتہٕ چھِ کلاسَس منٛز گٮ۪وٕنۍ۔ یِتھَے کٔنۍ سوال نمبر یُس 8 چھُ، سُہ چھُ مہجوٗر صٲبُن مُتعلِق کٔرِو ماسٹر جی یَس نِش زان حٲصِل۔ تہٕ اَمیُک جواب چھُ اَسہِ بۄنہٕ کَنہِ لیوٚکھمُت۔ غلام احمد مہجوٗر چھُ کٔشیٖرِ ہُنٛد اکھ مایہِ ہوٚت شٲعر۔ یہِ چھُ مٲنٛترِ گام پُلوامہِ زامُت، اَتٮ۪ن چھُ یہِ گام زامُت۔ مہجوٗر اوس اکھ حُسن پرست شٲعر۔ یہِ اوس پننِس وطنس سۭتۍ سٮ۪ٹھاہ محبت کران تہِ چھِن واریاہ نظمہٕ یَتھ کٲشِر مُتعلِق لیٚچھمٕژ۔ یِتھَے کٔنۍ أہٕنٛدۍ بٲتھ چھِ تھج کالس منٛز تہٕ لوٗکھ گٮ۪وان۔ مہجوٗرس ورٲے چھِنہٕ کٲشِر شٲعری ہُنٛد تٲریٖخ مُکمل۔ یہِ زاو 1888 عیٖسوِس منٛز تہٕ 1952 عیٖسوِس منٛز گوٚو ییٚمہِ عالمہٕ۔ پیش کِنۍ ٲسۍ پٹھوٲرۍ تہٕ علامہ اقبال۔ علامہ اقبالس ہیوٗ شٲعرس سۭتۍ چھِ أہٕنٛدۍ مراسم روٗدۍمٕتۍ۔ أتھی سۭتۍ چھُ سوال نمبر 9، اَمہِ سبقُک ٲخری سوال۔ سُہ چھُ، نوٚمَن مُتعلِق لیکھِو پانٛژھ پانٛژھ جملہٕ۔ یِمَن مُتعلِق چھِ پانٛژھ پانٛژھ جملہٕ لیکھُن۔ اَکھ چھُ سونٛت تہٕ بیٚیہِ چھِ میون وطن۔ گۄڈٕنٮ۪تھ پَرو أسۍ سونتَس پٮ۪ٹھ یِم اَسہِ پانٛژھ جملہٕ لیکھمٕتۍ چھِ۔ گۄڈٕ پَرو یِم اَصٕل پٲٹھۍ، تھوڑا کَرون زوٗم تاکہِ تۄہہِ تہِ یِیو اَصٕل پٲٹھۍ یہِ سَمٕجھ۔ گۄڈٕنیُک جملہٕ یُس اَسہِ لیوٚکھمُت چھُ، سُہ چھُ اَسہِ، سونٛت چھُ وَنٛدٕ پَتہٕ یِوان۔ یِتھَے کٔنۍ دوٚیِم، سونتَس منٛز چھِ بٲرِش زیادٕ وَسان۔ یِتھَے کٔنۍ یُس ترٛیٚیِم جملہٕ چھُ، سونتہٕ چھِ نٔوۍ نٔوۍ پوش پھۄلان۔ یِتھَے کٔنۍ یُس ژوٗرِم چھُ، سونتَس منٛز چھِ نٔوۍ نٔوۍ بیٲلۍ تہِ وَونہٕ یِوان۔ یِتھَے کٔنۍ یُس پوٗنٛژِم چھُ، سونتَس چھُ موسمَن ہُنٛد بادشاہ یِوان ماننہٕ۔ یِتھَے کٔنۍ وۄنۍ پَرو أسۍ پانٛژھ جملہٕ یِم اَسہِ بَنٲومٕتۍ چھِ میون وطن۔ اَتھ پٮ۪ٹھ چھِ بَنٲومٕتۍ۔ گۄڈٕنیُک جملہٕ چھُ، کٔشیٖر چھُ میون وطن، یہِ چھُ پوشَن ہُنٛد وطن، یہِ چھُ ناگَن، وَنَن تہٕ آرَن ہُنٛد وطن۔ یِتھَے پٲٹھۍ یُس ژوٗرِم جملہٕ چھُ، سُہ چھُ، اَتہِ چھِ واریاہ قٕسمٕکۍ پوش پھۄلان۔ یِتھَے کٔنۍ یُس پوٗنٛژِم چھُ، سُہ چھُ، میٲنِس وطنَس چھُ جنت الفردوس تہِ وَنان۔ أتھی سۭتۍ مۄکلے اَسہِ ییٚمہِ سبقٕکۍ سوال جواب۔ اِنشاء اللہ سَمکھو نٔوِس ویٖڈیوَس منٛز۔ توٚتامَتھ السلام علیکم ورحمۃ اللہ وبرکاتہ۔